ابا، ابی، ابو ووٚن نہٕ اَسہِ۔ اَسہِ پوٚر ا، مگر ییٚتٮ۪ن پوٚر با، اَتٮ۪ن کٔر، مطلب، یہِ حرفٕے یوت رلوو، شکلا دِژٕس نہٕ ہُہ زیرِ زبرِ ہٕنٛز کِہیٖنۍ۔ پٔرِو۔ اب، تث، جت، جتا، جتی، جت ووٚن اَسہِ۔ جت۔ أسۍ کَتھ پٮ۪ٹھ ٹھہرے؟ جت۔ ایبیلے، کُنی درٛاے نہٕ، مطلب، ٹھہراوُن سا۔ ایبیلے پٔکۍ برٛونٛہہ کُن، بیٚیہِ تہِ ایبیلے۔ اُس، وٕچھِو، اُسو، اُسی، اُسا، تِمو ووٚن اَسہِ۔ اَسہِ کیٛاہ ووٚن؟ اُس، جُد۔ اُس، جُد۔ ال، کتٮ۪ن کوٚر تۄہہِ ٹھہراو؟ آواز کتٮ۪ن چھِ رُکان؟ سکوٗن چھِ دپان، ہے، تَلہٕ ژٕ تٔتھٮ۪ن بیٚہہ تام، چاے کپا چےٚ تہٕ ادٕ گژھ۔ ٹھہراو کر مےٚ نِش۔ الحمد۔ ذهب۔ وٕچھِو، پٔرِو یہِ۔ یہِ ہلا، یہِ چھُنہٕ کانٛہہ لفظٕے تہٕ وۄنۍ گوٚو سمجھن خٲطرٕ۔ پٔرِو۔ ذهبت۔ جلدی پٔرِو۔ تُہۍ کتہِ رُکیوٕ؟ ییٚلہِ سکوٗن اَسہِ تھوٚو، ذهبت، چھُنہ ذهب؟ أمۍ کٔر نا ساوُنٛڈ بنٛد۔ أمۍ کیٛاہ کٔر ساوُنٛڈ؟ سکوٗن چھُ آوازِ رُکاوان۔ تَمہِ پتہٕ وَنہِ ٹھٔہر حظ، اَدٕ نیر حظ۔ ییٚتٮ۪ن کٔر گۄڈٕ ٹھٔہر حظ، ییٚتٮ۪ن چاے کپا چےٚ، عٲرق وۄتھراو تہٕ نیر پتہٕ برٛونٛہہ کُن۔ گوٚو اَتٮ۪ن چھِنہ سٲرٕے موٗومٮ۪نٛٹ، گٲڑۍ وٲڑۍ سٹارٹِنٛگ سٲرٕے گژھان بنٛد۔ ذهبت۔ الحم۔ وۄنۍ چھِ أسۍ پتہٕ جلدی جلدی پران، نتہٕ چھُ اصوٗل، وٕچھِو، پٔرِو۔ الحمد۔ کتٮ۪ن کتٮ۪ن ٹھٔہریوس بہٕ؟ ییٚتٮ۪ن ییٚتٮ۪ن سکوٗن چھُ، یہِ چھِنہٕ مےٚ دِوان برٛونٛہہ پکنہٕ۔ دپان نہ، گۄڈٕ کر ییٚتٮ۪ن واش پانس، ادٕ نیر، ٹھہراو کر، شہجار کر، گرم چھُ نٮ۪برٕ، مِنٹ کھنٛڈ بیٚہہ، ادٕ نیر۔ الحمد۔ کیٛاہ؟ ع۔ ع۔ عین۔ ع۔ یُس یتھ کھڑا الف تہِ پوٚر نا سۭتۍ، تتٮ۪ن گژھِ نہٕ عینٕچ آواز گژھٕنۍ کینٛہہ۔ بچہِ چھِ بچہِ پران ع، دپان مےٚ حظ کوٚر عینٕے، أمۍ پوٚر عینسٕے کوٚرُن سُہ نا سُہ کھکھٕر دِژٕن، یہِ چھُنہٕ صحیح۔ ع۔ عین زبر پتہٕ الف پوٚرُن الگ۔ ع۔ ع۔ ووجدک عائلا فأغنی۔ پتہٕ ووٚتھے، وٕچھِو، اتٮ۪ن چھُ عینس پٮ۪ٹھ أسۍ مدِ متصل۔ ع، مےٚ کیٛاہ زیٹھرو پتہٕ آواز؟ الف زیٹھرو کِنہٕ عین زیٹھرو؟ الف، عین ما زیٹھی؟ آ با تا ثا اردو پٲٹھۍ۔ اے بے تے۔ پٔرِو وۄنۍ۔ اے۔ اوٚتانۍ ٲس زبر، سۄ ٲس ژھوٚٹ۔ اے۔ پتہٕ ٲس زبر باہس پٮ۪ٹھ بے۔ مگر وۄنۍ چھُ اَسہِ واش کَڑُن، زبرِ ہُنٛد دۄگنہٕ۔ اے۔ مگر تیوٗت تہِ چھُنہٕ زیوٗٹھ پٲٹھۍ۔ أڑۍ دَپان، نہ حظ، مےٚ چھُ وۄنۍ پانَس تانی، کینٛہہ چھُنہٕ پَرواے۔ اے، بے، یوٗت تہِ چھُ ٹَر۔ مطلب، پَنٕنۍ چھِنہٕ روٗلٕز۔ یُس تۄہہِ زبر پٔروٕ، اَمہِ کُے دۄگنہٕ چھُ پَرُن آواز۔ یہِ چھُنہٕ ہُہ تیوٗت، یوٗت تۄہہِ خۄش گژھِ تیوٗتاہ۔ اے، پٔرِو۔ اے، بے، تے، ثے، جے، ہے، خا۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. وصلى الله تعالى وسلم على عبده محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. چونکہ راتُک یُس اَسہِ کلاس اوس گۄڈٕنیُک، ماشاء اللہ تبارک اللہ، یَتھ اندر اَسہِ حروف تہجیہ، تِمن متعلق تھوڑا زانکٲری کٔر اور اَسہِ ابتداہس منٛزٕے بیان کوٚر کہِ یُس اَسہِ الفِ پٮ۪ٹھٕ یاہس تام حروف چھِ، پلس یِم اَسہِ حرکات چھِ، زبر، زیر، پیش، سکوٗن، یا کھڑا زبر اشباعی، کھڑا زیر، کھڑا پیش، اردو پٲٹھۍ یا کٲشِر پٲٹھۍ یَتھ أسۍ وَنان چھِ دُ زبر، دُ زیر، دُ پیش، سکوٗن تہٕ تشدیٖد۔ اَسہِ دوٚپ، یِم أسۍ گۄڈٕنیُک مرحلہٕ چھُ یَتھ اندر، یُس تقریباً باسان چھُ نیر اباؤٹ أزۍ گژھِ سُہ انشاءاللہ اینڈ، کہِ أسۍ کِتھ پٲٹھۍ ہیٚچھناوہوکھ بچہِ یا تِم بالخصوٗص یِمن اردو وۄتھان چھُ ٹھیٖک پٲٹھۍ پرُن، مگر دپان اَسہِ نہ حظ چھُ قرآن تگان رلٲیِتھ، قرآن نہ چھُ اَسہِ سمجھ یِوان، أسۍ کِتھ پٲٹھۍ پرو یہِ قرآن؟ اتھ حظ چھِ زبرٕ، زیرٕ، پیشہِ، سکوٗن، دُ زبر، یہِ نہ حظ چھُ اَسہِ یہِ قٕصہٕ پتہ کِہیٖنۍ۔ اور تَمہِ موٗجوٗب کوٚر اَسہِ راتھ بیان کہِ یِم اَسہِ الفِ پٮ۪ٹھٕ یاہس تام حروٗف چھِ آسان، اَکہِ لَٹہِ تھاوو أسۍ نظر اور انشاءاللہ أزۍ گژھِ یہِ مرحلہٕ اَسہِ بإذن اللہ کمپلیٖٹ۔ نعم۔ بوٚڑ چھےٚ یِوان اَتھِ حظ، تھوڑا یِم ییٚمہِ طرفٕکۍ طُلاب چھِ، اگرے تھوڑا تِم یُکُن نزدیٖک نزدیٖک پَہَم گژھن، کیٛازِ الحمدللہ کلاسَس منٛز چھِ ٹھنڈی تہِ مسجد پاکَس اندر الحمدللہ، نزدیٖک نزدیٖک بوزو، کیٛازِ بورڈ یِوان چھُ، یُس رایٹ سایڈ چھُ آسان، اَمہِ سایڈٕ یی زیادٕ بورڈ اَتھِ ایز کمپیٲرڈ ٹُو یِم لیفٹ سایڈ چھِ بِہِتھ۔ جزاکم اللہ خیرا۔ نعم۔ بسم اللہ الرحمن الرحیم۔ الف، با، تا، ثا۔ شاباش، تُہۍ تہِ پٔرِو۔ ہاں۔ جیم، حا۔ شاباش، یہِ کیٛاہ چھُ؟ یہِ چھُ پوٗرٕ اَسہِ راتھ ہیوٚچھمُت۔ خا۔ گوٚو، پٔرِو۔ الف، با۔ با پَرو کِنہٕ بے؟ با کَتہِ چھِ أسۍ پَران؟ اردو پٲٹھۍ۔ أسۍ کیٛاہ چھِ وٕنکیٚس ہیٚچھان؟ قرآن۔ قرآن چھا اردو پٲٹھۍ کِنہٕ عربی پٲٹھۍ؟ خلاص، تیٚلہِ چھُ اَسہِ عربی پٲٹھی گژھُن۔ بے، یعنی باریٖک۔ راتھ کوٚر نہٕ اَسہِ بیان کہِ للہ، بسم اللہ، یُس اسم الجلالُک لام اَسہِ پوٚر باریٖک، یِہوٚے باریٖکٕچ زیورُن تُلو أسۍ باریٖک حروفن پٮ۪ٹھ۔ اور یِم أسۍ پوٗرٕ چھِ پران، ختم اللہ، اللہ، یِہوٚے پوٗرٕ تُلو، سُہ کرو زیورُن پوٗرٕ حروفن پٮ۪ٹھ، خصوصاً ضغطن قدرت پٮ۪ٹھ۔ گوٚو بے، تے، ثے، جیم، أسۍ پرو حروفٕے پران۔ حے، خا۔ طیب، تَمہِ پتہٕ کیٛاہ چھُ؟ دال، ذال، را، زے۔ یَتھ چھِ أسۍ عربِس منٛز زاے تہِ پران، زے تہِ پران۔ زے، زاے۔ اَتھ چھُ دۄنوَے معنی، یعنی نا دۄنوَے اَمیُک ناو۔ طیب۔ ہاں۔ سین، شین، صاد۔ یہِ کیٛاہ پَرو؟ صاد۔ کیٛاہ؟ گولٲیی پولٲیی چھِنہٕ وٕٹھان کَرٕنۍ۔ صاد۔ سین، شین، صاد۔ طیب۔ ضاد، ضاد، ضاد۔ یِم چھِنہٕ أسۍ مخارج پَران کینٛہہ، کیٛازِ وٕنہِ چھِ أسۍ سُہ مرحلہٕ یُس أسۍ ابتدٲیی مرحلہٕ چھِ فِلحال جمع کَران، اور مخارج چھِ أسۍ اَمہِ پَتہٕ یُس اَسہِ سۭتی اِنشاءاللہ گژھِ پَتہٕ سٹارٹ۔ تَمہِ پَتہٕ کیٛاہ چھُ حضرت؟ ہاں؟ تا۔ کیٛاہ؟ طوا نہٕ؟ نہ، تا۔ کیٛاہ؟ تا۔ تا۔ نہ۔ ظا۔ عین۔ غاین۔ غین۔ عین، غین، اردو پٲٹھۍ۔ عین۔ غاین۔ غین پوٗرٕ۔ غاین۔ طیب۔ فے۔ کیٛاہ؟ فے۔ فا نہٕ۔ فے۔ فے۔ قاف۔ قاف۔ موٚٹ۔ قاف۔ پوٗرٕ چھُ یہِ پَرُن، اور پوٗرٕ کِتھ پٲٹھۍ پوٚر اَسہِ یہِ؟ قاف۔ نعم۔ کیف۔ کیف۔ نعم۔ طیب۔ ہاں۔ لام۔ میم۔ نون۔ واو۔ ہا۔ ہمزہ۔ تہٕ یا۔ طیب۔ پۄختہٕ تھاوو یہِ کُن ذہن۔ اَکہِ لَٹہِ پَرو گۄڈٕ، تَمہِ پَتہٕ کَرو أسۍ آز حرکات۔ کٔژ حرکات ووٚن اَسہِ چھِ؟ اصوٗلن چھِ اَسہِ زبر، یہِ چھُ راتھ أسۍ رِپیٖٹ کٔرِتھ بیٚیہِ، زبر، زیر، پیش۔ یِم گٔے ترٛےٚ حرکت۔ تَمہِ پَتہٕ چھِ اَسہِ سکوٗن۔ اور اَتھ کیٛاہ چھِ أسۍ وَنان حرکت، ہۄتھ کیٛاہ چھِ أسۍ وَنان سکوٗن، تِتھی بیان کَرُن اِنشاءاللہ۔ اور حرکتی، چوٗنٛکہِ أسۍ چھِنہٕ عربی پَران، زبرن، زیری، پیش کیٛاہ چھِ عربی پٲٹھۍ وَنان تہٕ کیٛازِ چھِکھ وَنان؟ کیٛازِ پرٛٮ۪تھ کُنہِ چھُ آسان بعضے، بعضے کہِ پرٛٮ۪تھ کُنہِ چھُ لاجِک آسان، منطق آسان پٔتۍ کِنۍ، کہِ یِمن کیٛازِ آیہِ یِم ناو دِنہٕ۔ زبر، اردو پٲٹھۍ اگر اَسہِ زبر آو وَننہٕ، اَتھ تہِ چھُ لاجِک۔ زیر آوُس وَننہٕ، اَتھ تہِ چھُ لاجِک۔ پیش آوُس وَننہٕ، اَتھ تہِ چھُ لاجِک۔ اوکے، لایک تِم۔ پر اَسہِ چھُ وٕنکیٚس کٲشرِس کُن گژھُن زیادٕ کینٛہہ، اَسہِ کُن چھُ گژھُن؟ اَسہِ گژھُن قرآن کِنۍ، کیٛازِ اَسہِ چھُ زیادٕ مقصد کہِ کم ٹایمَس اندر زیادٕ زیادٕ حٲصِل کَرُن۔ تہٕ یِم تہِ طلاب العلم چھِ، چاہے لۄکٕٹۍ چھِ، بٔڑۍ چھِ، یا تُہۍ اساتذہ چھِو، جزاکم اللہ خیرا، تُہۍ چھِو ییٚتٮ۪ن اَمہِ موٗجوٗب بِہِتھ وٕنکیٚس پران، کیازِ تُہۍ کِتھ پٲٹھۍ پرنٲیہوکھ لۄکٕٹۍ لۄکٕٹۍ بچہِ کم ٹایمس اندر القرآن الکریم۔ نعم۔ طیب۔ اَمہِ پتہٕ اَسہِ ووٚن، اَسہِ نِش چھِ کُل کٔژ نِشٲنی؟ اصوٗلن چھِ اَسہِ نِش مین چھِ اَسہِ نِش کٔژ؟ ژور۔ ژور نِشٲنی۔ ژور نِشٲنی۔ کۄس کۄس چھِ؟ ہاں، یہِ کوٚر اَسہِ، راتھ کوٚر اَسہِ بیان۔ بِلال صٲب، یہِ چھِ لایِن، شاباش، یہِ کیٛاہ چھِ ہیٚرِ کَنہِ آسان؟ زبر۔ یہِ کیٛاہ چھِ بۄن کَنہِ آسان؟ زیٖر۔ اور یہِ کیٛاہ چھِ آسان؟ پیش۔ یہِ کیٛاہ چھِ آسان؟ سکوٗن۔ کٔژ آیہِ یِم؟ یَتھ زبرِ کیٛاہ چھِ أسۍ عربی پٲٹھۍ وَنان؟ فتح۔ کیٛازِ چھِ وَنان فتح؟ یہِ چھُ تھاوُن یاد۔ فتح گوٚو کھُلُن، اوپُن، ٹُو اوپُن چھُنا؟ فتح۔ ییٚلہِ تہِ تُہۍ زبر پٔرِو نا، ٲس گژھِ تۄہہِ یَلہٕ۔ بے، تے، ثے، جے، ہے، خا، دے۔ تُہۍ چھِو واضح؟ اَتھ چھِ فتح اَمہِ موٗجوٗب وَنان، کیٛازِ یہِ حرکت ادا کرنہٕ وِزِ چھِ اَتھ کیٛاہ گژھان؟ ٲس گژھان یَلہٕ۔ تَوَے کیٛاہ چھِ اَتھ وَنان؟ فتح۔ یعنی هذه الحركة فتحت فم الإنسان۔ أمۍ نِشٲنی ژھُن ٲس یَلہٕ کٔرِتھ اِنسان سُنٛد۔ هذه الحركة فتحت فم الإنسان۔ فتحت فم الإنسان۔ نعم۔ کلیئر گوٚو تۄہہِ حظ؟ طیب۔ بہرحال کٲشِر پٲٹھۍ تھوٚو تۄہہِ یاد۔ فتح یعنی یہِ چھُ کران یَلہٕ۔ اَوَے کیٛاہ چھُ تھوٚمُت ناو؟ ہاں۔ فتح۔ اَوَے چھُ تھوٚمُت یَتھ ناو فتح۔ تہٕ فتحة۔ کسرہ۔ کسر کتھ چھِ ونان؟ کیف سین تہٕ رے زیرِ۔ کسر چھِ ونان چھنس، ٹوٹنا۔ القلم مکسور۔ کسر، الطالب کسر القلم۔ طالب نے کس کو توڑا؟ قلم کو توڑا۔ ییٚلہِ کانٛہہ چیٖز ژھیٚنہِ، سُہ کوٚت گژھِ؟ سُہ کھسہِ ہیوٚر کِنہٕ بۄن گژھِ؟ مثلاً، یہِ کوٚت گوٚو؟ وۄنۍ چھُنہٕ سُہ گریوِٹیشنل فورس، گریوِٹیشنل فورس وغیرہ پَرُن وٕنکیٚس کینٛہہ، کیٛازِ عرب چھِ وَنان، ہے، یَتھ ہسا گٔے کسر۔ اور ییٚلہِ کانٛہہ کسر گٔے، یہِ کوٚت پیوٚو؟ ییٚلہِ ہسا أسۍ زیر چھِ پَران، یہِ آواز چھُ بۄن کُن گژھان۔ آواز چھُ بۄن گژھان۔ مطلب، یُس اَسہِ تۄہہِ پٔرِو مثال، یعنی بۄن کُن چھُ، مطلب، پٔرِو، بِ، تہِ۔ اگرے وٕچھو نا، ساؤنڈ ہُنٛد انداز کُکُن چھُ گژھان؟ بِ۔ یہِ ہسا پیٚیہِ بۄن، کسر، یہِ ژھیوٚن تہٕ گٔے بۄن، ژھیٚنہِ کوٚت کھسہِ؟ آسمان ما کھسہِ؟ بِ۔ شاباش۔ تہِ۔ ثِ۔ جِ۔ لِ۔ تُہۍ وٕچھِو بہ۔ تُہۍ پٔرِو بہ۔ گوٚو ٲس یَلہٕ۔ بِ۔ أمِس وٕچھِو کہِ یہِ کوکُن زَن گٔے؟ یہِ گٔے بۄن کُن۔ ییٚلہِ چھُنہ کانٛہہ زیر کران أسۍ، دَپان آسو أسۍ تَتھ زیر ژھٕنُن کٔرِتھ، ییٚلہِ زیر گژھِ، سُہ کوٚت کھسہِ؟ ہۄپٲرۍ رُخ کھسہِ ہیوٚر، مطلب لٲر ژوٚٹ، سُہ کوٚت گژھِ؟ اَل ژوٚٹ، زیر گٔے نا، پیوٚو بۄن۔ قلم کوٚرُکھ، کَتھ چھِ وَنان؟ اَلہٕ کُلہِ۔ پیشَس کیٛاہ، یَتھ کیٛاہ چھِ أسۍ وَنان اَمہِ تَل؟ کسرہ۔ یہِ چھُ اَمہِ موٗجوٗب، کیٛازِ طالبہِ علمَس چھِ یِتھ پٲٹھۍ تہِ کینٛہہ چیٖز روزان یاد۔ کسرہ۔ پیشَس کیٛاہ چھِ أسۍ وَنان؟ ضمہ۔ پیشَس کیٛاہ چھِ أسۍ وَنان؟ ضمہ۔ ضم چھِ أسۍ وَنان رلاونس پتہٕ۔ أسۍ چھِنہ ضم کران۔ نہ حظ، پھر اس کو آپس میں ضم کیا گیا۔ اردو پٲٹھۍ چھِ وَنان ضم کیا گیا۔ ضم چھِ أسۍ وَنان، ییٚلہِ دۄن چیٖزن کیٛاہ کرو؟ پانہٕ رلاو۔ ییٚلہِ أسۍ پیش چھِ پران، یہِ چھُ وُٹھن دۄن کیٛاہ کران؟ بُ، تُ۔ نتہٕ چھِ أسۍ کتہِ وُٹھۍ ہیٚرٕ بۄنہٕ؟ یہِ چھُ وۄنۍ یِتھ پٲٹھۍ رلاونٕچ کوٗشِش کران۔ تُ، ثُ، جُ، حُ، الی آخرہ۔ کلیئر گوٚو تۄہہِ حظ؟ اتھ کیٛاہ چھِ أسۍ وَنان؟ اتھ کیٛاہ چھِ أسۍ وَنان؟ ضمہ۔ شاباش۔ تھٲیِو گۄڈٕ یہِ، اَمہِ پتہٕ کیٛاہ چھِ أسۍ وَنان؟ سکوٗن۔ اَسہِ چھُ سکوٗنس کیٛازِ وَنان سکوٗن؟ اَسہِ کیٛاہ تھٲیِو؟ ییٚلہِ تۄہہِ سکوٗن یِوان چھُو کُنہِ جایہِ، تُہۍ دَپان حظ، بہٕ حظ گوٚژھ اوترٕ فلٲنۍ جایہِ دوستہٕ سُنٛد راتَس۔ نہ حظ، کَنڈٮ۪ن پٮ۪ٹھ اوسُس بہٕ راتَس، سکوٗنا یی ہا مےٚ۔ بہٕ اوسُس دَپان، صُبحن کر یی، بہٕ ژھٕنہٕ ہا، بہٕ ژَلہٕ ہا۔ ییٚلہِ تۄہہِ کُنہِ جایہِ سکوٗن چھُو یِوان، تُہۍ چھُوا تٔتی بیٚہوان کِنہٕ تُہۍ چھِو ژَلان تٔتۍ؟ شاباش۔ ییٚلہِ سکوٗن یی، سکوٗن کیٛاہ کَرِ اِنسان؟ ٹھہراو۔ سکوٗن سۭتۍ کیٛاہ چھُ گژھان؟ ٹھہراو۔ تَوَے چھُ اَتھ ناو سکوٗن۔ ییٚلہِ أسۍ یہِ پَران چھِ، اَسہِ چھُ آوازِ پٮ۪وان ٹھہراو دیُن۔ یِتھ پٲٹھۍ تُہۍ وٕنہِ وٕچھِو، تھٲیِو کُنہِ نظر۔ وۄنۍ پَرو أسۍ آزَن، کلیئر گوٚو تۄہہِ؟ یِم سارے مین نِشٲنی کٕم چھِ اَسہِ؟ بس ژورے۔ فتحہ، کسرہ، ضمہ، یعنی زبر، زیر تہٕ پیش۔ اور یِمن ترٛٮ۪ن کیٛاہ چھِ أسۍ وَنان؟ ہاں، یِمن ترٛٮ۪ن کیٛاہ چھُ ناو؟ ہاں، حرکات۔ حرکات۔ أکِس چھِ أسۍ وَنان حرکتُن۔ حرکت کَتھ چھِ أسۍ وَنان؟ موشن۔ ییٚمِس أسۍ چھِ وَنان حرکت۔ حرکت معنی گوٚو، یہِ چھُ أکسٕے جایہِ رُکِتھ۔ یہِ چھُنہ ییٚمیُک اپوزِٹ؟ سکوٗنُک اپوزِٹ کیٛاہ چھُ؟ حرکت، یعنی پکنس منٛزٕے، ژلنس منٛزٕے۔ ییٚلہِ زبر، زیر یا پیش چھُ پران، اَمِچ آواز چھِ آسان ژلان ژلنٕے پٮ۪وان پرٕنۍ۔ گۄڈٕ سمجھو، تَمہِ پتہٕ انشاءاللہ کرو اَمیُک ایکسٹرا بیان۔ یۄس وۄنۍ یہِ زبر، زیر یا پیش، یہِ چھا لوٚژ، یہِ چھا شارٹ کِنہٕ یہِ چھِ لانگ؟ یہِ چھا ژھوٚٹ پرٕنۍ کِنہٕ زیٖٹھ پرٕنۍ؟ یہِ چھِ پرٕنۍ بالکل ژھوٚٹ۔ تَلہٕ حظ پٔرِو وۄنۍ وٕنکیٚس، وۄنۍ تھاوو تۄہہِ یَتھ سٲرسٕے زبر پٮ۪ٹھ کَنۍ۔ آز چھُ اَسہِ تھوڑا تطبیٖقی طور کرُن۔ تۄہہِ چھُو طلاب العلم برونٛٹھ کَنۍ، لۄکٕٹۍ بٔڑۍ، تھٲیِو تُہۍ یِمن زبر دِتھ۔ تۄہہِ چھُ آسان قرآنس پٮ۪ٹھ یِم نورانی قاعدہ چھِ آسان یا تیسیر القرآن، یسرنا القرآن، کانٛہہ تہِ، تِم پرٛٲنۍ ایڈِشن چھا، نٔے چھا، اَکوے مقصد چھُ سارنٕے۔ وۄنۍ چھُ مے بی نَیَن آسان تھوڑا بہت ماڈِفِکیشن آمٕژ سمجھاونہٕ کہِ لحاظہٕ کرنہٕ۔ بہرحال یُس تُہۍ استعمال کٔرِو، یہِ چھَنہ سارنٕے پٮ۪ٹھ کَنۍ حظ؟ چھَنہٕ حظ؟ یہِ چھِ سارنٕے کَتٮ۪ن؟ پٮ۪ٹھ کَنۍ۔ کانٛہہ ما سونٛچہِ یَتھ حظ یہِ چھُ یَتھَن، اس لیے کَرو أسۍ یہِ الگ۔ طیب۔ تَلہٕ حظ پٔرِو وۄنۍ۔ نہ۔ ہمزہ زبر اے۔ کیٛاہ؟ اے۔ آ، نہٕ کیٛاہ؟ اَسہِ دوٚپ نا، یہِ چھُ اردو۔ یہِ کیٛاہ چھُ؟ یہِ چھُ عربی کِنہٕ اردو؟ ہمزہ زبر اے۔ اور کیٛازِ وۄنۍ روٗد یہِ الف کِنہٕ روٗد ہمزہ؟ الف چھُ آسان ییٚمہِ ساتہٕ زبر، زیر، پیش آسہِ نہٕ کِہیٖنۍ، تیٚلہِ چھُ آسان یہِ الف۔ کِہیٖنۍ نِشٲنی آسہِ نہٕ۔ مگر ییٚلہِ زبر کھسہِ، زیر کھسہِ، پیش کھسہِ، اَتھ کیٛاہ چھِ أسۍ وَنان؟ ہمزہ۔ بہرحال، ہمزہ زبر اے، اے نہٕ ژھوٚٹ۔ اے، بے، تے، ثے، جے، ہے۔ اور یُس بیٛاکھ حرف چھُ، بیٛاکھ حرف، یہِ تھوٚو اَسہِ راتھ تہِ۔ کَمہِ موٗجوٗب؟ کیٛازِ یہِ چھُ کُس حرف؟ یہِ چھُ پوٗرٕ حرف۔ پٔرۍ نہٕ أسۍ راتھ حظ؟ کٔژ حرف چھِ یِم؟ ستھ۔ اور یہِ تھوٚو اَسہِ راتھ تہِ ٹرٛینٛگلَس منٛز اَمہِ موٗجوٗب کہِ یہِ چھُ گاہے گژھان پوٗرٕ، گاہے گژھان باریٖک۔ نہ۔ طیب۔ ہے، خا، دے، بس، وٕچھ یَلہٕ۔ زے، را، زے، سے، شے، سا، ظا، طا، ظا، عے، غا، فے، قا، کھے، لے، مے، ما کِنہٕ مے؟ باریٖک، مے۔ بسم اللہ، لا، لا، لام فتحہ، لا۔ اَمی بسم اللہ کہِ باریٖک منٛز پوٚرُو نا تۄہہِ اَمیُک، تُلوٗ تۄہہِ اَمیُک مطلب کلر۔ بسم اللہ پٔرِو۔ یُس یہِ لا اسم الجلالُک اللہ پوٚر تۄہہِ، یہِ کیٛاہ پوٚر تۄہہِ؟ باریٖک۔ اور ختم اللہ۔ یہِ لام پوٚرُو تۄہہِ زبر آسنہٕ کہِ وجہ پوٚر۔ گوٚو یِہوٚے باریٖک شکل چھِ أسۍ باقٕے حرفن تہِ کرٕنۍ، یِم باریٖک حرف چھِ، یِہوٚے پوٚر شکل چھِ أسۍ کرٕنۍ خ ص د تہٕ ق ذ۔ نہ، کلیئر گوٚو تۄہہِ؟ پٔرِو۔ کوٚت وٲتۍ أسۍ؟ ض، ض، ط، ظ، یِم چھِ موٚٹۍ۔ ع، غ، ف، ق، کھ، کھ، ل۔ اچھا، أسۍ ٲسۍ لس پٮ۪ٹھ أتۍ وٲتۍ مٕتۍ۔ م، ن، و، و، ہ، ا، ی۔ کلیئر گوٚو تۄہہِ؟ یہِ کۄس نِشٲنی پٔر اَسہِ؟ یہِ کۄس نِشٲنی پٔر اَسہِ؟ فتحہ۔ یہِ کۄس نِشٲنی پٔر اَسہِ؟ فتحہ۔ اوکے۔ فتحہ مۄکلے اَسہِ سارنٕے وۄنۍ۔ گوٚو اکھ نِشٲنی، اَسہِ کۄس نِشٲنی چھِ کُل پرنہِ؟ اصوٗلن چھِ ترٛےٚ، مگر یِمن چھِ پتہٕ برانچز پٲدٕ گٔمٕتۍ۔ تِم برانچز، اَسہِ اوس یہِ کھڑا زبر، کھڑی زیر، کھڑی پیش، اشباعی یِمن أسۍ وَنان چھِ۔ تنوین چھُ پتہٕ دو زبر، دو زیر تہٕ دو پیش۔ اور سکوٗنن تہِ دیُت، سکوٗنس سۭتۍ چھُ بیٛاکھ اَسہِ پتہٕ آسان تشدیٖد۔ کلیئر گوٚو تۄہہِ؟ تَلہٕ حظ یُس وۄنۍ زیر، ہمزہ کسرہ، ہمزہ زیر، ای یا کِنہٕ ای؟ شارٹ۔ ای، بی، تی، ثی، جی، ہی، خِ، دِ، ذِ، رِ، زِ، سِ، شِ، سِ، پوٚر، سِ۔ شاباش، تُہۍ پٔرِو۔ طيب، اَکہِ لَٹہِ پَرو بیٚیہِ۔ اِ، بِ، تِ، ثِ، جِ، حِ، خِ، دِ، ذِ، رِ، زِ، سِ، شِ، صِ، ضِ، طِ، ظِ، عِ، غِ، فِ، قِ، کھِ، لِ، مِ، نِ، وِ، ہِ، اِ، یہِ۔ بوٚڑ پوٚرا کِنہٕ شارٹ پوٚر اَسہِ؟ آواز چھا زیٹھرٲیِتھ کِنہٕ یہِ ما چھُ مد سٹریچ گژھِ اَتھ تھوڑا؟ یہِ چھِ حرکت، ژھوٚٹ حرکت۔ نعم۔ اے، ای، بے، بی، لایک دِس۔ طیب۔ اَمہِ پتہٕ کۄس چھِ اَسہِ ترٛیٚیِم نِشٲنی آسان؟ شاباش۔ یۄس تۄہہِ طلاب العلمن ہیٚچھنٲیِو اختصار سان۔ ضمہ، یَتھ أسۍ کٲشِر پٲٹھۍ پننِس وَنان چھِ یا اردو پٲٹھۍ پیش۔ نعم۔ طیب۔ ہمزہ پیش۔ او پرو کِنہٕ اُ؟ ژھوٚٹ۔ اُ۔ بُ۔ تُ۔ ہاں۔ ایوا، اَکہِ لَٹہِ پَرو۔ اُ۔ وُٹھن کٔر گولٕے أسۍ۔ کیٛازِ کٔر گولٕے؟ حرفہٕ موٗجوٗب نہٕ، حرکتہِ موٗجوٗب۔ یُس یہِ ضمہ چھُ، یہِ چھُ وُٹھن گولٕے دِونٕے۔ اَوَے چھِ طلاب العلم بعضے ییٚلہِ پیشَس پٮ۪ٹھ تِم گولٕے کَرِ نہٕ وُٹھس کِہیٖنۍ، حرفُک حُسُن چھُنہٕ برقرار روزان۔ کانٛہہ چھُ پَران او، بہٕ، ژٕ کیٛاہ یہِ پَران او، بہٕ؟ ژےٚ چھُے وُٹھن کَرُن گولٕے۔ اُ، بُ۔ مثال، سون پیغمبر کریم صلی اللہ علیہ وسلم، تِمن کیٛاہ چھُ ناو؟ شاباش، زور پٔرِو۔ اگرے کانٛہہ چھُنہ پَران، مطلب، تِمن چھُ ناو محمد، محمد۔ کانٛہہ چھُ وَنان محمد۔ یا یہِ وُٹھن گژھِ پۄختہٕ گولٕے، پیش چھُ بُتھِ۔ محمد صلی اللہ علیہ وآلہ وسلم۔ مُ، مُ، کُنہِ طرفہٕ ٲسِن پیش، وُٹھن گژھِ گولٕے۔ طیب۔ ثُ، ثُ، جُ، حُ، خُ، دُ۔ وٕچھِو، کٲشِر پٲٹھۍ ٲسَس، چٲنٛٹِس، یِتھَے تُہۍ گول بَنٲیِتھ ہیٚکِو۔ اَسہِ چھِ وٕنکٮ۪س سیٖریَس سۭتۍ پَکان۔ دُ، ذُ، رُ، زُ، سُ، شُ، سُ۔ تُہۍ ییٚلہِ وُٹھن کٔرِو نا اَصٕل ٹھیٖک ٹھاک گولٲیی، تۄہہِ باسہِ آز چھُس بہٕ پیشٕکۍ حقوٗق چھِ اَسہِ واریاہ وٕنیُک تام بقایا روٗدمٕتۍ۔ أمِس ٲسۍ أسۍ نٮ۪صبٕے بِچارَس مطلب 70% حقوٗق دِوان۔ تُہۍ وٕچھِو، مثال، بُ، تُ، ثُ، أسۍ ٲسۍ یِتھ پٲٹھۍ پَران، وُٹھن چھِ گولٲیی دِنۍ۔ تُہۍ پٔرِو، رُ، زُ، سُ، شُ، سُ، الحمد۔ دال پیش دُ۔ الحمد لل، not that. الحمد، دُ گژھِ گژھُن کِتھ پٲٹھۍ؟ وُٹھن کیٛازِ گژھٕنۍ گۄڈٕ؟ الحمد۔ دُ۔ اَتہِ چھِ تران فِکرِ کہِ نہ، أمۍ بِچارَن تہِ روٚٹ پَنٕنۍ حقوٗق دالہٕ۔ طیب۔ ضُ۔ ضاد۔ ضُ۔ ثُ۔ ذُ۔ عُ۔ عین پیش۔ عُ۔ غُ۔ فُ۔ قُ۔ کھُ۔ لُ۔ مُ۔ نُ۔ وُ۔ ہُ۔ اُ۔ یُ۔ صبر۔ اَسہِ کٔژ نِشٲنی پَرِ حض؟ ترٛےٚ۔ گۄڈٕ پَرے زبر، پَتہٕ کیٛاہ پٔر؟ پَتہٕ کیٛاہ پٔر؟ تُہۍ کٔرۍزیو تصوُر، زبر، زیر، پیش۔ یِتھَے پٲٹھۍ تھٲیزیو گۄڈٕنِکہِ زبر، دوٚیمہِ زیر، پیش۔ پٔرِو وۄنۍ یِم ترٛےٚ ترٛےٚ رَلٲیِتھ۔ کوِکلی۔ اے، بی، تو، ثے۔ ث، ج، ح۔ مثلاً، خ۔ صبر۔ اتھ چھِنہ یہِ نِشٲنی پٮ۪ٹھ، یہِ چھُ کران پریشٲنی پانہٕ۔ تۄہہِ چھُ کرُن وۄنۍ تصوُر، یِم اسہِ وٕچھان آسن، بوزان چھِ، تِم تھٲیِن خیال کہِ، مطلب، وقتٕچ طوالت گژھنہٕ موٗجوٗب، اگرے تِم تھوڑا، یعنی، دھیان زور پہم پوٗرٕ تھاوَن کہِ أسۍ کرو تصوُر کہِ زبر، زیر، پیش، زبر، زیر، پیش، زبر، زیر، پیش۔ اُلٹہٕ کرو وۄنۍ، زیر، پیش، زبر۔ وۄنۍ ما آسہِ سیٖریٖز اکٲے؟ زیر، پیش، زبر۔ وۄنۍ تھاوو پیشی گۄڈٕ، پیش، زبر، زیر۔ منٛزٕ کروکھ یِکوَٹَے خۄش۔ پتہٕ کروس، چلو وۄنۍ گژھِ جایہِ تہِ جایہِ۔ نو، وی، ہا۔ ہمزہ، یا زیٖر۔ ترٛٮ۪ن ترٛٮ۪ن حرفن پٮ۪ٹھ تھاوو أسۍ مشتمل۔ چھا ٹھیٖک حظ؟ یہِ گوٚو یورٕ۔ یِم ترٛےٚ، کیٛازِ ییٚلہِ تۄہہِ قاعدٕ آسہِ برونٛٹھ کَنہِ، طلابن چھُنہٕ تۄہہِ پریشٲنی کِہیٖنۍ، تِمن چھُ آلریڈی قاعدٕ آسان برونٛٹھ کَنہِ۔ چھا ٹھیٖک حظ؟ طیب۔ یاد راو اینڈس تہِ کُنُے۔ تَلہٕ حظ، پٔرِو شاباش۔ ا، ب، ط، ث۔ لا، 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 وٕچھ حظ، مےٚ برونٛٹھ کَنہِ چھُ تۄہہِ غلط، غلط کران۔ یہِ گوٚو أچھَن برونٛٹھ کَنہِ حال۔ شی، ہاں۔ شی، سُ، the. اَسہِ چھُ ساوُنٛڈ سمجھاوُن۔ اَسہِ چھُنہٕ وَنان اَتھ کیٛاہ معنی درٛاو۔ اَتھ درٛاو نہٕ کِہیٖنۍ۔ اَتھ نہ رَٹہِ آسمان تہٕ نہ رَٹہِ زٔمیٖن ساوُنٛڈ۔ اَتھ چھُنہٕ بوٗزمُت تہِ کینٛہہ۔ اَسہِ چھُ مُراد طلابَن منٛز ریہرسل کہِ ساوُنٛڈ ناو۔ سُ، the, تھی، ذُ، ع، عُ۔ یہِ چھا عُ کِنہٕ غُ؟ غُ۔ ث، قی، کھ، ل، م، نُ، وی، ہ، ا، یہِ۔ گوٚو کلیئر تۄہہِ؟ یعنی یِتھ پٲٹھۍ کیٛاہ چھِ أسۍ وٕچھان؟ یا أسۍ ہٮ۪کو پَتہٕ کٔرِتھ، تَلہٕ حظ کَر یِمَن ترٛٮ۪ن کُنُے۔ ث، سُ، ف۔ مثلاً، اَہَن حظ، چھِنہ ویز چھِنہ اَسہِ؟ اَسہِ چھُ مُراد بَچہِ ہیٚچھناوُن۔ ژورَن تہِ دِمہوس۔ خا، سُ، قی، ا۔ مُراد چھُ تٔمِس تھوڑا ہُرراوُن ساوُنٛڈ۔ کٔرِو ژۄن کُنُے۔ ہاں۔ م، نُ، وی، ہ۔ پیشُک وِزِ تھوٚو یاد کہِ مےٚ چھُ وُٹھن گولٲیی کَرٕنۍ۔ مثلاً، م، نُ، وی، ہ۔ کٔرۍ تو یاد۔ دی، دُ، ر، زی۔ دی، دُ، ر، زی۔ کلیئر گوٚو تۄہہِ حظ؟ مےٚ باسان یہِ آو سارنٕے سمجھ۔ آو نا؟ یہِ چھُنہٕ مُشکِل۔ مگر یِمن طلاب علمن وٕنہِ تہِ بعضے پرنس منٛز یا ییٚمہِ ساتہٕ تُہۍ لۄکٕٹۍ بچہِ چھِوٕ گرِ پرناوان، درسگاہن منٛز پرناوان، تِمن اندر یِژھ پرابلم چھِ گژھان، أسۍ ہٮ۪کو تِمن تھوڑا جمبلنگ وٲڈسن اندر یِتھ پٲٹھۍ نا تھوڑا ریہرسل کرنٲیِتھ، یِتھ پٲٹھۍ تِم the shortest ٹایمس منٛز انشاءاللہ یہِ سورُے ہیٚکن اچیٖو کٔرِتھ۔ یہِ ہن گٔے تۄہہِ کلیئر۔ اور یتھ کیٛاہ چھِ أسۍ ونان؟ حرکہ۔ حرکتُن۔ زبرٕ تہِ گٔے حرکہ۔ ہاں، شاباش۔ یہِ تہِ لیکھو أسۍ۔ زبرٕ کیٛاہ چھِ أسۍ ونان؟ حرکتُن، حرکتُن زیرِ تہِ، ہاں، تہٕ حرکتُن۔ تہٕ اجتمٲعی طور کیٛاہ چھِ یِمن ترٛٮ۪نوٕنی کُنُے ناو؟ حرا، پلورل فارم، حرکاتُن، حرکاتُن۔ کلیئر گوٚو تۄہہِ حظ؟ وۄنۍ چھُ اَسہِ، اتھ کیٛازِ چھِ أسۍ ونان حرکت؟ تہِ تہِ گژھِ نا وٕنہِ کلیئر۔ ییٚلہِ أسۍ سکوٗن گۄڈٕ پرو، اتہِ ترِ نہٕ فِکرِ، ییٚلہِ کٲنٛسہِ سکوٗنُے چھُنہٕ یِوان، اتھ دپان، نہ حظ، مےٚ کۄس ٲس تمہِ ساتہٕ سۄ تلواس، سُہ چھُ کر تران فِکرِ۔ تعرف الاشیاء باضدادها۔ پرٛٮ۪تھ کینٛہہ چیٖز چھُ یِوان پرٛزناونہٕ تمہِ کیو اپوزِٹو سۭتۍ۔ مطلب، اللہ تعالیٰ چھِنہٕ کٲنٛسہِ چھُ غم، پتہٕ ییٚلہِ تٔمِس چھُنہ غم الحمدللہ ژلان، پتہٕ چھُ خوشی یِوان، دپان، تس وۄنۍ چھُ آز تران فِکرِ خوشی کیٛاہ چھُ۔ کٲنٛسہِ چھُ صحت، امہِ پتہٕ گوٚو تٔمِس تھوڑا بہت کیُل ژاو کھۄرس، برٛنٛج ژاو کھۄرس، پتہٕ دپان، تس مےٚ چھُ پوٗرٕ جسمس دگ۔ پتہٕ دپان، واے، بہٕ تہِ گوٚژھُس آز گژھُن ٹھیٖک۔ پتہٕ ییٚلہِ ٹھیٖک گژھان، دپان، آز چھُ مےٚ تران فِکرِ صحت کیٛاہ چھُ، الحمدللہ، اوترٕ اوس مےٚ کھۄرس دگ، آز چھُ مےٚ تران فِکرِ۔ گوٚو، ییٚلہِ ضد چھُنہ پتہٕ گژھان اپوزِٹ، اتھ چھِ یِوان کمِچ قدر؟ ییٚلہِ دۄہل چھِ یِوان، راتٕچ چھِ اہمیت یِوان سمجھ۔ ییٚلہِ راتھ چھِ یِوان، دۄہلہِ ہٕنٛز چھِ اہمیت یِوان سمجھ۔ لایک دِس نا۔ یِتھے پٲٹھۍ چھُ یہِ حرکت تہٕ سکوٗن اپوزِٹ پانہٕ ؤنۍ۔ یِم ترٛےٚ چھِ اپوزِٹ کٔمِس؟ ییٚمِس۔ تہٕ یہِ چھُ اپوزِٹ ہُمن۔ نا۔ تھٲیِو تُہۍ بورڈس کُن نظر حظ۔ امہِ پتہٕ چھُنہٕ اَسہِ زیادٕ، انشاءاللہ، یوٗت اَسہِ ٹایم لگہِ نا یتھ لیکھنس، تیوٗت چھُ اَسہِ بہتر یہِ مِٹاوُن۔ کیٛازِ اتھ چھُ پرٛون سنبھالُن کھۄتہٕ چھُ بہتر نوٚوُے بناوُن، چھُنہٕ حظ؟ نا۔ طیب۔ اَسہِ چھُنہٕ زیادٕ لیکھُن ییٚتھس انشاءاللہ کینٛہہ۔ مثلاً، ہمزہ چھِ زبر۔ امہِ پتہٕ چھُ با، اتھ چھِ سکوٗن، چھُنہ؟ تاہس چھِ زبر، ث ہس چھُ سکوٗن۔ جیم تھٲیتوس تا پٮ۪ٹھ۔ ہمزہ زیٖر ای، بی، لی۔ سکوٗن، مثلاً، سکوٗن۔ کلیئر گوٚو تۄہہِ؟ اَسہِ ما چھُ وۄنۍ پٔتِم زیٹھراوُن کِہیٖنۍ۔ طیب۔ یہِ لیکھو کیٛاہ؟ أسۍ لیکھو یُس أسۍ نارمل لیکھان چھِ۔ حرکت، سکوٗن، حرکت، سکوٗن، حرکت۔ گوٚو نہ حظ کلیئر؟ تھٲیِو وۄنۍ نظر۔ یتھ حرفس پٮ۪ٹھ یہِ دال لۄکُٹ چھُ آسان، یتھ أسۍ کیٛاہ چھِ ونان؟ سکوٗن۔ کیٛاہ چھِ یتھ ونان أسۍ؟ سکوٗن۔ یہِ چھُ ہمیشہِ پننِس برٛونٛہمِس حرکت وٲلِس، تٔمِس زبر آسیا بِچارس، زیر آسیا، پیش آسیا، کہِ ہے، مےٚ پکناو پانس سۭتۍ، مےٚ پکناو۔ وٕچھِو، ییٚمِس چھِ پنٕنۍ آواز اے، أمِس آسہِ زیر، کیٛاہ گوٚو؟ ای، پیش آسٮ۪س او۔ مگر یہِ دَپان، ہے، مےٚ چھَنہٕ، مےٚ نیرِ نہٕ، مےٚ چھُ تۄہہِ صرف حرفس واٹھٕے یوت دیُن کٔرِتھ پانس سۭتۍ، نہ نیرِ مےٚ اہٕچ آواز، نہ نیرِ مےٚ اِہِچ آواز، نہ نیرِ مےٚ اُہٕچ آواز۔ ییٚتٮ۪ن کیٛاہ کٔرۍزیو تُہۍ؟ ییٚتٮ۪ن کٔرۍزیو تُہۍ مےٚ پٮ۪ٹھ ٹھہراو رژھِ ہنا۔ پٔرِو اب۔ فی الحال یُس تُہۍ قلقلہ کران چھِو، یہِ چھُ پتہٕ مرحلہٕ۔ أسۍ پرو فی الحال نارمل پٲٹھۍ، کٲشِر پٲٹھۍ، بہٕ تہِ۔ اب۔ تُہۍ کیٛاہ واتٮ۪ن؟ اب، با، وٕچھِو، ییٚلہِ تُہۍ ییٚتٮ۪ن ییٚلہِ اجازت منٛز۔ یہِ کُس کُس حرف چھُ؟ ذال، ہا، با تہٕ تا۔ یہِ چھُ فتحہ، فتحہ، سوری، زبر، زبر، سکوٗن تہٕ پیش۔ تَلہٕ حظ پٔرِو۔ ذهب۔ یہِ کیٛاہ چھُ کران؟ یہِ چھُ پننِس بٕتھمِس دپان، ہے، مےٚ پَر پانس سۭتۍ۔ مےٚ نہ نیرِ زبرِ ہٕنٛز آواز، نہ زیرِ ہٕنٛز آواز، نہ کٔمِچ پیشہِ آواز۔ مثال یِتھے پٲٹھۍ تُہۍ پٔرِو۔ اب۔ تس، تسا، تسی، تسو ووٚن اَسہِ۔ ابا، ابی، ابو ووٚن اَسہِ۔ اَسہِ پوٚر ا، مگر ییٚتٮ۪ن پوٚر با، اَتٮ۪ن کٔر، مطلب، یہِ حرف یوت رلوو، شکلا دِژٕس نہٕ ہُہ زیرِ زبرِ ہٕنٛز کِہیٖنۍ۔ پٔرِو۔ اب۔ تس۔ جت۔ جتا، جتی، جتو ووٚن اَسہِ۔ جت۔ أسۍ کتھ پٮ۪ٹھ ٹھہرے؟ جت۔ ابلِ۔ کُنی درٛاے نہٕ، مطلب، ٹھہراوُن سا۔ ابلِ پٔکۍ برٛونٛہہ کُن۔ بیٚیہِ تہِ آسہِ ابلِ۔ اُس۔ وٕچھِو۔ اُسو، اُسی، اُسا۔ تِمو ووٚن اَسہِ۔ اَسہِ کیٛاہ ووٚن؟ اُس۔ جُد۔ اُس۔ جُد۔ ال۔ کتٮ۪ن کوٚر تۄہہِ ٹھہراو؟ آواز کتٮ۪ن چھِ رُکان؟ سکوٗن چھِ دپان، ہے، تَلہٕ ژٕ تٔتٮ۪ن بیٚہہ تام، چایہِ کپا چےٚ تہٕ ادٕ گژھ۔ ٹھہراو کر مےٚ نِش۔ الحمد۔ ذهب۔ وٕچھِو، پٔرِو یہِ۔ ہاں۔ یہِ ہلا، یہِ چھُنہٕ کانٛہہ لفظٕے تہٕ وۄنۍ گوٚو سمجھن خٲطرٕ۔ پٔرِو۔ ذهبت۔ جلدی پٔرِو۔ تُہۍ کتہِ رُکیوٕ؟ ییٚلہِ سکوٗن اَسہِ تھوٚو، ہاں۔ ذهبت۔ چھُنہ؟ ذهب۔ أمۍ کٔر نا ساوُنٛڈ بنٛد۔ أمۍ کیٛاہ کٔر ساوُنٛڈ؟ سکوٗن چھُ آوازِ رُکاوان۔ تَمہِ پتہٕ وَنہِ ٹھٔہر حظ، اَدٕ نیر حظ۔ ییٚتٮ۪ن کٔر گۄڈٕ ٹھٔہر حظ، ییٚتٮ۪ن چایہِ کپا چےٚ، عٲرق وۄتھراو تہٕ نیر پتہٕ برٛونٛہہ کُن۔ گوٚو اَتٮ۪ن چھِنہ سٲرٕے موٗمٮ۪نٛٹ، گٲڑۍ وٲڑۍ سٹاٹِنٛگ سٲرٕے گژھان بنٛد۔ ذهبت۔ الحم۔ وۄنۍ چھِ أسۍ پتہٕ جلدی جلدی پران، نتہٕ چھُ اصوٗل، وٕچھِو، پٔرِو۔ الحمد۔ کتٮ۪ن کتٮ۪ن ٹھٔہریوس بہٕ؟ ییٚتٮ۪ن ییٚتٮ۪ن سکوٗن چھُ، یہِ چھُنہٕ مےٚ دِوان برٛونٛہہ پکنہٕ۔ دپان نہ، گۄڈٕ کر ییٚتٮ۪ن واش پانس، ادٕ نیر، ٹھہراو کر، شہجار کر، گرم چھُ نٮ۪برٕ، مِنٹ کھنٛڈ بیٚہہ، ادٕ نیر۔ الحمد۔ کیٛاہ؟ اور یتھ چھِ اوے ونان سکوٗن۔ مثال کے طور پر، تُہۍ کتہِ چھِو روزان؟ أسۍ چھِ ونان، مثال کے طور پر، عامر احمد ولد، ہاں، عبد الرحمن، مثلاً۔ پتہٕ کیٛاہ چھِ ہٮ۪کان اردو پٲٹھۍ؟ ہاں؟ آروز ریزیڈنس آف ساکن۔ یِمو کیٛازِ یجبیارِ بنوومُت مکان؟ ییٚتہِ ملک ناگ یَلہٕ گٔژھِتھ ملک ناگ بسُن۔ سرینگرٕ کیٛازِ نہٕ یِوان اسلام آباد بسنہِ؟ اسلام آباد کیٛازِ گژھان سرینگر بسنہِ؟ دَپان، ہتہٕ حظ، مےٚ کَتہِ چھُ یہِ سکوٗن تَتہِ لگہِ؟ مےٚ آسہِ ہا نہ تیٚلہِ بنوومُت بالَس پٮ۪ٹھ مکان۔ تَتہِ مےٚ مُفتٕے دِتیاوُ۔ تہٕ تُہۍ کَتہِ حظ بسان؟ ییٚلہِ کٲنٛسہِ وَنان، "ژٕ کَتہِ بسان؟" دَپان، "بہٕ حظ چھُس بسان پھلٲنۍ علاقہٕ۔" تَتھ حظ تیوٗتاہ دوٗر ہا۔ وَلہٕ ییٚتہِ چھِ زٔمیٖن یَلَے، بیٚیہِ ہٮ۪کہٕ کُنہِ کھاہَس منٛز۔ مثلاً، سُہ دَپان، "اچھا، ییٚتہِ چھُ یوٗت شیٖن آسان۔" کوہستان آسان۔ تَلہٕ حظ، تُہۍ گٔژھِو نٮ۪بر بسنہِ وٕشنیرَس۔ نہ حظ، مےٚ کَتہِ یی تَتہِ سکوٗن؟ گوٚو، سکوٗن چھُ مراد، مکان چھُ اِنسان کَتٮ۪ن بَناوان؟ ییٚتٮ۪ن تٔمِس کیٛاہ یِوان چھُ؟ سکوٗن۔ ہے، ییٚتی چھُ مےٚ سکوٗن آمُت، تَوَے چھُسے بہٕ ییٚتی ٹھہراو کران۔ بہٕ زَن گژھٕ ہے خبر کوٚت، راتَس گژھٕ بہٕ کوٚت واتُن؟ اَوَے چھِ اَتھ سکوٗنت اختیار کرنا، یعنی ییٚتہِ ٹھہراو چھُ اِنسان اختیار کران۔ کلیئر گوٚو تۄہہِ حظ؟ ساکن، ییٚتہِ اِنسان مکان چھُ بَناوان۔ اور ییٚتٮ۪ن کیٛاہ چھُ کران؟ سکوٗن۔ وٕچھِو، حرکت کیٛاہ گٔے؟ حرکت گٔے موشن، چھُنہ؟ اللہ تعالیٰ کٔرِنۍ رحم، اللہ تعالیٰ کٔرِنۍ، أسۍ چھِ وَنان کٲنٛسہِ، أمِس گٔے حرکت۔ پیرالایز چھُنہ کانٛہہ گژھان، پیرالِسِس تٔمِس گژھان۔ أسۍ کیٛاہ چھِ وَنان؟ اَسہِ چھُ کٲشِر یا اُلٹہٕ سَمجھان، نَتہٕ چھُ أسۍ لَگان وَنُن، نَتہٕ چھُ پرٛانیو ووٚنمُت بِچارِ رُت۔ تٔمِس گٔے حرکت۔ تٔمِس کٲشِر پٲٹھۍ اوٚتتھ تانۍ اوس سُہ نَرِ تُلان، زنٛگہٕ تُلان بِچار، الحمدللہ فِٹ اوس۔ کیٛاہ؟ وۄنۍ کَتہِ؟ نہ حظ، تٔمِس کَتہِ چھے وۄنۍ نٔر؟ تٔمِس چھے وۄنۍ نٔر سکوٗنَس، أکسٕے جایہِ بِچارَس۔ حرکت ٲس، سۄ کوٚت گٔے؟ سۄ درٛاے۔ وۄنۍ چھُنہٕ سُہ ہٮ۪کان نَرِ حرکت کٔرِتھ۔ یعنی أسۍ دَپان، ہے، تٔمِس گٔے حرکت۔ مطلب، اَسہِ چھُ باسان کٲشرِ نہ، کٲشِر پٲٹھۍ حرکت چھِ تٔمِسٕے منٛز گٔمٕژ۔ ہَتہٕ یار، أسۍ چھِ حرکتہِ منٛز، تُہۍ تہٕ بہٕ۔ تٔمِس چھِ حرکت درٛامٕژ، سۄ چھِ مۄکلیمٕژ تٔمِس نِش۔ تَوَے دَپان، تٔمِس گٔے۔ کوٚت؟ سۄ گٔے حرکت نِش۔ تۄہہِ چھو کٲشُر یِوان سَمٕجھ؟ مطلب، تی چھُنہ کٔمۍ وَنان؟ تٔمِس گٔے حرکت۔ أسۍ کیٛازِ چھِنہٕ تۄہہِ سَمجھان؟ حرکت چھِ اورٕ آمٕژ، سۄ چھِ بیٖٹھمٕژ أمِسٕے منٛز۔ سُہ دَپان، ہَتہٕ مےٚ گژھِ ہا، مطلب، مےٚ یی ہا حرکت، نہ کہِ گژھِ ہا۔ حرکت گژھِ اِنسانَس روزٕنۍ، نہ کہِ گژھِ سۄ گژھٕنۍ۔ علیٰ کُلِ حال، تُہۍ چھِو ٹرینہِ منٛز سفر کران یا بسہِ منٛز چھِو تُہۍ پکان۔ اَسہِ ہسا بجے لنجہِ آمژٕ کُلٮ۪ن ہٕنٛز کتھ، چھِنہ دارِ کُن آسان لنجہِ آمژٕ۔ اَمہِ پتہٕ چھِو تُہۍ اَتھٕ یِتھ پٲٹھۍ مثال کران، یہِ چھُس بہٕ سمجھاونہٕ خٲطرٕ، یِنہٕ تُہۍ یِژھ غلطی کٔرِو۔ یہِ چھُس بہٕ سمجھاونہٕ خٲطرٕ، کیٛازِ اَسہِ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ تہِ۔ تُہۍ ییٚلہِ، مگر گٲڑۍ کیٛاہ چھِ؟ پکان۔ گٲڑۍ چھِ پکان، یہِ ما چھِ رُکِتھ، یہِ چھِنہ ژلوٕنۍ۔ اَمہِ پتہٕ یِم پنہٕ ؤتھٕر چھِ، پنہٕ ؤتھٕر چھِ تۄہہِ یِوان کپٲرۍ؟ دارِ کِنۍ۔ تُہۍ کیٛاہ چھِو اَتھٕ سۭتۍ کران؟ تُہۍ چھِوا، نہ، تُہۍ مہ ہیٚکِو رُکِتھ، تُہۍ چھِوا ٹچ یوت کران، کِٹ کِٹ، چھُنہ یِتھ پٲٹھۍ؟ تُہۍ چھِوا کُنہِ تھپھ کران اَصٕل پٲٹھۍ؟ اَہن حظ، کِتھ پٲٹھۍ ہیٚکِو تھپھ کٔرِتھ؟ سپیٖڈ چھِ یِپٲرۍ کِنۍ۔ یُس تُہۍ چھِو نہ یہِ دِوان زیٖرا زیٖرا، یِتھَے پٲٹھۍ چھِ یہِ زبر زیر تہٕ پیش زیٖرا زیٖرا دِوان حرفَس تہٕ ژَلان۔ یہِ چھُ پَکان پَکان دِوان یہِ زیٖر۔ تۄہہِ چھا سمجھ یِوان؟ مثال کے طور پر، ذهب۔ یہِ چھُ دارِ کِنۍ اَتھٕ کوٚڑمُت، پَنہٕ ؤتھٕر چھُ یِکُن اَمہِ، یہِ چھُ مگر گٲڑۍ چھُ پَکُن، یہِ چھُ دِوان پھَش یوت پٮ۪ٹھٕ۔ ذهب، إبلي، أوث، تۄہہِ چھا سمجھ یِوان؟ رسل۔ مگر ییٚلہِ سکوٗن گٲڑۍ رُکے، پَنہٕ ؤتھٕر چھِ بِلکُل تھپھ، تھوٚو لنٛجہِ تھپھ کٔرِتھٕے۔ ذهبت۔ تۄہہِ چھا سمجھ یِوان؟ یا یہِ زبر تہٕ زیر پیش اِنسان دَپان، "او، مےٚ نِش ٹھٔہرۍزیو نہٕ کینٛہہ، پَکان پَکان مۄکلٲیزِ یہِ حرف پٔرِتھ۔" پَکان پَکنٕے، مطلب، رُکزِ نہٕ۔ یۄس یہِ ا آواز چھِ، مطلب، یہِ دیُت أمۍ پٮ۪ٹھی، زَن تہِ، مطلب، یہِ چھِ یِتھ پٲٹھۍ کٔنۍ اَسہِ، مٲنِو تُہۍ، چیٖز، أسۍ ٲسۍ پٮ۪ٹھ یِتھ پٲٹھۍ دِوان پٮ۪ٹھٕ نہ سُہ پھَش تہٕ ژَلان، مگر کُنہِ چھُو تُہۍ اَتھٕ ٹھہراوان پٮ۪ٹھٕ کَنۍ۔ معنہ گوٚو، تۄہہِ کیٛاہ کوٚروٕ؟ سکوٗن اَتٮ۪ن اختیار۔ تۄہہِ چھُ کلیئر گوٚو تۄہہِ حظ؟ یِہوٚے چھُ مُراد آسان کَمِچ؟ ییٚتٮ۪ن تُہۍ سکوٗن وٕچھِو، پٔرِو الحمد، پٔرِو۔ گوٚو حرکت، سکوٗن، حرکت، سکوٗن، حرکت۔ Isn't? الحمد۔ ذهبت۔ إبلي۔ اَتٮ۪ن رُکے نہٕ أسۍ کُنہِ جایہِ۔ کلیئر گوٚو تۄہہِ یِم ژور حرکت؟ سارنٕے گٔے؟ چوٗنٛکہِ وۄنۍ چھُ اَسہِ وقت کم، اَپٲرۍ چھِ أسۍ طلاب العلمن مزید تہِ ہیٚچھُن آسان پتہٕ۔ طیب۔ اَمہِ پتہٕ چھِ أسۍ کران کٲم، گوٚو اَسہِ کٔژ چیٖز ہیٚچھۍ فی الحال؟ کُل کٔژ چھِ اَسہِ؟ کُل کٔژ چھِ اَسہِ؟ کُل چھِ اَسہِ 11۔ کٔژ کٔژ؟ تاکہِ، عبدالباسط صٲب، شاباش۔ زبر، زیر، پیش۔ شاباش۔ تھٲیتوس وۄنۍ کھڑا زبر، کھڑی زیر، الٹا پیش تہِ ونان چھِ فی الحال۔ دو زبر، دو زیر تہٕ دو پیش۔ سکوٗن تہٕ تشدیٖد۔ کیٛازِ سکوٗن رٔٹ اَسہِ، رٔٹ نا؟ نہ۔ گوٚو، الحمدللہ، یہِ تہِ گٔے اَسہِ پار، یہِ تہِ گوٚو پار، یہِ تہِ گوٚو پار، وۄنۍ کُس گوٚو؟ یہِ تہِ گوٚو پار۔ وۄنۍ کُس کُس چھُ اَسہِ اَتہِ؟ کھڑا زبر۔ وٕچھتو کھڑا زبر کیٛاہ چھُ۔ یہِ کیٛاہ چھُ؟ الف۔ ہاں۔ شاباش۔ تے۔ ثے۔ فی الحال۔ جیم۔ ہاں۔ حے۔ خا۔ دال۔ ذال۔ را۔ زے۔ یا ز۔ سین۔ شین۔ صاد۔ ضاد۔ طا۔ گولٲیی وُٹھن پیشہِ ورٲے کٔر اَسہِ سٲرٕے ختم۔ کٔر نا؟ طا چھُنہٕ کَرُن۔ طا۔ کیٛاہ؟ طا۔ یُس بیٛاکھ چھُ، تے۔ تے۔ طا۔ فرق کٔر نا اَسہِ راتھ؟ تے۔ وٕنکیٚس گژھِ کلیئر ییٚلہِ أسۍ کھڑا زبر پَرو، انشاءاللہ۔ شاباش، یہِ کیٛاہ گوٚو حضوٗرو؟ ظا۔ ہاں۔ عین۔ غین۔ فے۔ قاف۔ کاف۔ لام۔ میم۔ نون۔ واو۔ ہا۔ ہمزہ تہٕ یا۔ Very good. طیب۔ وٕچھِو، اوٚتام ٲس یہِ زبر ٲس نا؟ یہِ کیٛاہ یہِ زبر؟ یہِ کیٛاہ ٲس؟ ژھوٚٹ۔ ٲس حظ؟ اے، بے، تے۔ فی الحال کٲشِر پٲٹھۍ۔ أتھۍ کٔرٕکھ کٲم، أتھۍ اوٚنُکھ ڈۄکُر، اَتھ کوٚرُکھ یِتھ پٲٹھۍ۔ یہِ اوس کیُل گوٚمُت ہوٚل۔ کیُل اوس گوٚمُت ہوٚل۔ وۄنۍ ییٚلہِ یہِ اَتھ کوٚرُکھ کھڑا تھوڑا یِتھ پٲٹھۍ۔ یہِ زیٹھی آواز۔ یہِ اوس اوٚتتھ تام اے، وۄنۍ کیٛاہ گوٚو؟ اے۔ أمۍ دوٚپ، آز کوٚڑ مےٚ واریاہ کٲلۍ واش۔ اے۔ بے، بے۔ تے، تے۔ اَتھ ترٛوو نہٕ مطلب ہوشا پوشا تہِ، دوٚپُن، یہِ چھُ وۄنۍ کھڑا۔ گوٚو وۄنۍ یہِ، یَتھ ٲس آواز، اَمہِ نِش دۄگنہٕ دوٚپ أمۍ، بہٕ کَرٕ رَٹہٕ۔ تۄہہِ چھا سمجھ یِوان؟ یہِ گٔے نا کھڑا زبر۔ تے، طیب۔ وۄنۍ چھُ سٲرسٕے تہِ تھاوُن کھڑا زبر ژٮ۪تَس ذہنَس منٛز۔ فی الحال، چلو حظ پٔرِو۔ نہ، آ جا، پھر چلا جا۔ یہِ چھُ اردو۔ آ، آم کھا۔ وٕچھِو، الف مد آ، آ۔ یہِ کیٛاہ گوٚو، حٲج صٲب؟ یہِ چھُ اردو۔ کیٛاہ چھُ یہِ؟ آ، ساتھ لا آم، آ، یہِ چھُ اردو۔ اے، کیٛاہ؟ اے۔ ہاں، حٲج صٲب، پٔرِو۔ اے۔ اردو گوٚو آ۔ آ، با، تا، ثا، اردو۔ بٹ اے، بے، تے۔ پٔرِو وۄنۍ۔ اے۔ اوٚتام ٲس زبر، سۄ ٲس ژھوٚٹ۔ اے۔ پتہٕ ٲس زبر باہس پٮ۪ٹھ بے۔ مگر وۄنۍ چھُ اَسہِ واش کوٚڑُن زبرِ ہُنٛد دۄگنہٕ۔ اے۔ مگر تیوٗت تہِ چھُنہٕ زیوٗٹھ پٲٹھۍ۔ أڑۍ دَپان، نہ حظ، مےٚ چھُ وۄنۍ پانَس تانی، کینٛہہ چھُنہٕ پَرواے۔ اے، بے، یوٗت تہِ چھُ ٹر۔ مطلب، پنٕنۍ چھِنہٕ روٗلٕز۔ یُس تۄہہِ زبر پٔروٕ، اَمہِ کُے دۄگنہٕ چھُ پَرُن آواز۔ یہِ چھُنہٕ ہُہ تیوٗت، یوٗت تۄہہِ خۄش گژھِ تیوٗتاہ۔ اے، پٔرِو، اے، بے، تے، ثے، جے، ہے، خا، خا، موٚٹ، دے، ذے، را، را۔ را چھِ زبر، کھڑا زبر، یہِ چھُ موٚٹ۔ را۔ را نہٕ، را۔ زے، سے، شے، سا۔ فرق یتھ تہٕ یتھ، کیازِ یتھ تہٕ یتھ رلیو نہٕ یِتھ پٲٹھۍ۔ سے، سا۔ سے، سا۔ وُٹھن کوٚر کیٛاہ اَسہِ؟ وُٹھ تھاوو، یہِ وٕچھِو۔ وُٹھ تھاوو أسۍ بنٛدٕے کٔرِتھ۔ یہِ نہ کٔرِو چِپکٲتھی۔ سے، سا۔ فرقٕے چھَنہٕ وُٹھن پٮ۪ٹھ کانٛہہ پٮ۪وان۔ سے، سا۔ اوکے۔ ضا۔ ییٚلہِ أسۍ مخرج پَرو، اَدٕ ییٚلہِ أسۍ تۄہہِ ضا۔ طا۔ وٕچھِو، ہیٚرِ کِنۍ کیٛاہ اوس یہِ؟ تے، تا۔ تے، تا۔ غلطی سان ٲسۍ أسۍ پَران طوا، not طوا۔ طوا، یہِ چھُ بالکل غلط۔ طا۔ تے، تا۔ طیب۔ ظا۔ اگر أسۍ پَرو یہِ ذال کھڑا زبر، ذے۔ پوٗرٕ ظا۔ وٕچھِو۔ ذے، ظا۔ مخرج چھُ کُنُے۔ مخرج چھُ، ایگزٹ چھُ کُنُے۔ مگر صفت چھِ ڈِفرنٹ۔ یتھ چھِ باریٖک، یتھ چھِ پوٗرٕ۔ ذے، ظا۔ عے۔ عے۔ عین، عے۔ یُس یتھ کھڑا الف تہِ پوٚر نا سۭتۍ، تتٮ۪ن گژھِ نہٕ عینٕچ آواز گژھٕنۍ کینٛہہ۔ بچہِ چھِ بعضے پران عے، دپان مےٚ حظ کوٚر عینٕچ، أمۍ پوٚر عینسٕے کوٚرُن سُہ نا سُہ کھکھٕر دِژٕن، یہِ چھُنہٕ صحیح۔ عے۔ عین زبر پتہٕ الف پوٚرُن الگ۔ عے۔ عے۔ ووجدک عائلا فأغنی۔ پتہٕ گوٚو تۄہہِ، وٕچھِو، اَتٮ۪ن چھُ عینَس پٮ۪ٹھ اَسہِ مدِ متصل۔ عا، مےٚ کیٛاہ زیٹھرو پَتہٕ آواز؟ الف زیٹھرو کِنہٕ عین زیٹھرو؟ الف، عین ما زیٹھی؟ ووجدک، کیٛاہ؟ فوجدک عائلا۔ پتہٕ گوٚو تۄہہِ، نعم۔ پٔرِو، عا۔ غا، فا، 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 أفلا، فا، قا، پوٗرٕ، قا، قا، قارون۔ اہن حظ، قارون حظ، قارون۔ قارون۔ کیا؟ وٕچھِو، قاف الف زبر قا، کاف الف زبر کا۔ وَإِذْ قَالَ۔ یہِ گوٚو کیف سۭتۍ۔ وَإِذَا كَالُوهُمْ۔ کٲشِر پٲٹھۍ۔ یہِ چھُنہ is equal to یِتھ پٲٹھۍ۔ یُس أسۍ وٕنۍ اِنشاءاللہ ہیٚچھو۔ پٔرِو۔ قا، کھے۔ ییٚتہِ چھُ الگ مخرج تہِ الگ اور صفت تہِ الگ۔ قا، کھے۔ قا، کھے۔ قالوا۔ كالوا۔ وَإِذَا كَالُوهُمْ أَوْ وَزَنُوهُمْ۔ چھُنہ تَتہِ کیٛاہ أسۍ یِوان؟ نہ۔ لا، لا إله إلا الله۔ چھُنہ أسۍ وَنان؟ لا، لا نہٕ کینٛہہ۔ أشهد أن لا، نہ، یہِ چھُ اُردو پٲٹھۍ۔ ہے، اُردو پٲٹھۍ چھُ پَتہٕ اَتھ کیٛاہ کَرو؟ لا، لا، کُس چھُ صحیح؟ میں، نے، وے۔ واوس چھُ مخرج پنُن گولٕے آسان، یتھ زبر زیر آسہِ۔ وے، ہے، ہے، اے۔ فیض صٲب، یے۔ یا نہٕ، یا۔ ناٹ یا۔ یے۔ یے۔ ياقوت والمرجان۔ مثلاً چھُنہ الیاقوت، نہ، یے۔ کلیئر گوٚو تۄہہِ؟ اور یہِ چھُ تھاوُن یاد، یُس یہِ کھڑا زبر چھُنہ، کھڑا زبر۔ مطلب، باہس پٮ۪ٹھ چھِ کھڑا زبر۔ یہِ چھِ is equal to، وٕچھِو۔ یہِ تہِ چھِ آواز منٛز ہِشی۔ بوٚڑ کُن تھٲیِو نظر۔ حضرت۔ بے، بے۔ اَتہِ کیٛاہ توٚر اَسہِ فِکرِ؟ یُس یہِ کھڑا، بہٕ ژَٹَن یہِ با۔ ییٚتہِ تہِ ژوٚٹ مےٚ با۔ ییٚتہِ کیٛاہ درٛاو تیٚلہِ؟ کھڑا زبر چھِ is equal to زبر پلس الفس۔ کھڑا زبر کتھ برابر چھِ؟ زبر پلس الف۔ فار ایگزامپل، یہِ چھُ میٖم۔ یہِ لیوٚکھ مےٚ ییٚتٮ۪ن میٖم۔ یتھ اگر بہٕ کھڑا زبر تھاوٕ پٮ۪ٹھ کَنۍ، تھوٚو نہ حظ کھڑا زبر؟ یہِ چھُنہ is equal to، اگر بہٕ ییٚتٮ۪ن زبر تہٕ الف کرن، سُہ گوٚو یِتھ پٲٹھۍ۔ مطلب، یہِ چھُ is equal to میٖم الف زبر مے۔ تۄہہِ سمجھو؟ وۄنۍ تۄہہِ یِتھ پٲٹھۍ ٲسۍتن لیکھِتھ یہِ، یا یہِ ٲسۍتن کِتھ پٲٹھۍ لیکھِتھ؟ بے، تے، ثے۔ گوٚو کھڑا زبرِ منٛز چھُ آسان الف مد چھُپِتھ۔ کھڑا زبرِ منٛز چھُ آسان الف مد چھُپِتھ۔ مطلب مد گوٚو یُس وَنان زیوٗٹھ کرُن، مد یمد، دراز کرُن۔ زبر چھَنہٕ مد آسان، مگر ییٚلہِ یَتھ یہِ کھڑا زبر بنوو، یہِ کیٛاہ بنیو؟ تُہۍ پتہٕ یِتھ پٲٹھۍ لیکھتو، مثال کے طور پر، کانٛہہ دَپہِ ہتہٕ حظ دا، مثال آوازِ ہِنٛدِ لحاظ چھُس بہٕ کران بیان۔ یہِ کیٛاہ گوٚو؟ شاباش۔ بہٕ زن لیکھٕ ساؤنڈِ موٗجوٗب یِتھ پٲٹھۍ۔ کھڑا زبر، اُلٹہٕ پیش تہٕ ساؤنڈ درٛاے نا فِلحال یِتھ پٲٹھۍ تہِ۔ دا، ووٗ، دُ۔ کلیئر گوٚو تۄہہِ حظ؟ نہ۔ گوٚو اَسہِ کیٛاہ توٚر فِکرِ؟ کھڑا زبر چھِ آسان، اَتھ منٛز چھُ زبر پلس الفس برابر آسان۔ کلیئر گوٚو تۄہہِ حظ؟ نہ۔ طیب۔ تَلہٕ حظ کھڑا زیر پٔرِو وۄنۍ۔ شاباش۔ وٕچھِو، کھڑا زیر۔ برونٛٹھ کُن تھاو نظر۔ اَتہِ اوٚتام ٲسۍ زیر، مثال، ہمزہ زیر، اِ، ژھوٚٹ، اِ۔ أمۍ سٕے کوٚرُکھ یِتھ پٲٹھۍ، یہِ کِتھ پٲٹھۍ بنووُکھ؟ یہِ گٔے کھڑا زیر منٛز تبدیٖل۔ اَتھ گٔے نا ساؤنڈ زیٖٹھ۔ اوٚتام ٲسۍ یہِ اِ، وۄنۍ کیٛاہ گٔے؟ ای۔ بِ۔ یہِ اوس گوٚمُت تَلہٕ ۂج کیُل۔ أتھۍ کوٚر وۄنۍ تٲکِنۍ کیُل۔ یہِ گوٚو نا وۄنۍ سیوٚد ہیٚرِ پٮ۪ٹھ اِستاد۔ ای۔ بی۔ Like this. Clear گوٚو تۄہہِ حظ؟ یہِ چھِ سارنٕے کتٮ۪ن؟ بۄنہٕ۔ تَلہٕ حظ پٔرِو۔ تی، ثی، جی، حی، خی۔ اکھ منٹ۔ مۄچر خاص برابر۔ أمِس ژَلہِ نہٕ یہِ مۄچر پَنُن۔ رایلنس آسہِ ژَلہِ أمِس کینٛہہ۔ خی، دی، ذی، ری، زی، سی، شی، سی۔ وٕچھِو، سیٖنَس تہٕ صادَس فرق۔ سی، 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 ضی، تھی، تھی، تی، تی، تھی، تی، ہیٚرِم، تی، تھی، تھی، تی، ضی، عی، غی، فی، قی، کھی، لی، می، نی، وی، ہی، ای، یی۔ وَرٕ تھٲیِو کُنہِ زٔنۍ تُہۍ۔ مگر فار ایگزامپل، با کھڑا زیٖر بی۔ أتھۍ پوٚر اَسہِ، اگرے بہٕ لیکھٕ با زیٖر بی، بیٚیہِ تھاوَس یے سۭتۍ ساکن، یُس نہٕ أتھۍ اوس، یہِ کیٛاہ گژھِ تیٚلہِ؟ گوٚو کھڑا، ژٔٹۍتو یہِ با، ژٔٹۍتو یہِ با۔ گوٚو اَتہِ درٛاے، یُس کھڑا زیر چھِ، یُس حرفس تلہٕ کَنۍ چھِ آسان، is equal to زیر پلس یا ساکن۔ بی۔ کلیئر گوٚو تۄہہِ؟ مثال، با کھڑا زیٖر بی is equal to با یا زیٖر۔ تۄہہِ آو سمجھ؟ گوٚو تُہۍ یِتھ پٲٹھۍ ساؤنڈ ہٕنٛز کتھ چھِ أسۍ کران فِلحال۔ یِتھ پٲٹھۍ لیکھو أسۍ یا یِتھ پٲٹھۍ آواز کیٛاہ نیرِ؟ واضح گوٚو تۄہہِ حظ؟ گوٚو اَسہِ کیٛاہ توٚر فِکرِ؟ کھڑا زیرِ اندر چھُ آسان یا ساکن چھُپِتھ۔ کھڑا زیرِ منٛز چھُ، کلیئر گوٚو تۄہہِ؟ مطلب یا ساکن، مطلب مدِ یا سۭتۍ۔ پٔرِو۔ ای، بی۔ وۄنۍ لیکھ تۄہہِ منٛز کانٛہہ یِتھ پٲٹھۍ یہِ۔ ای، ہاں، بی، ہاں، تی، سی۔ سمجھ آو تۄہہِ حظ؟ یہِ چھُنہ سٲرسٕے وۄنۍ پانے تھوڑا یاد۔ کلیئر گوٚو تۄہہِ حظ؟ پٔرِو اَکہِ لَٹہِ بیٚیہِ۔ ای، بی، تی، سی۔ جی، ہی، خی۔ دی، ذی، ری، را گژھِ باریٖک وٕنکیٚس۔ دی، ذی، ری، زی۔ سی، شی، صی۔ وُٹھن نہٕ گولٕے کینٛہہ۔ صی۔ ضی، طی، ضی، عی۔ غی، غین پوٗرٕ۔ غی، فی، قی۔ کھی، لی، می، نی۔ وی، ہی، ای، یی۔ تہٕ لاسٹ ساؤنڈ یُس آز چھِ أسۍ پَران اِنشاءاللہ، گوٚو پگاہ تہِ گژھِ، پگاہ گژھِ اَسہِ یہِ فاینل بإذن اللہ۔ کیٛازِ اہم چیٖز چھُنہ یہِ، گۄڈٕ گژھِ اَسہِ تَگُن ورتاوُن، تَمہِ پَتہٕ گژھِ اَسہِ پَتہٕ یِمَن أسۍ کَڑو سُدھار۔ طیب۔ اَمہِ پَتہٕ چھِ اَسہِ آسان کٔژ حرکت؟ شاباش۔ نعم۔ ضمہ اشباعیہ، یعنی الٹہٕ پیش۔ تھٲیِو کٔرِتھ نظر تُہۍ حظ۔ یہِ اوس پیش، یِتھ پٲٹھۍ پیش چھُ۔ اَسہِ دیُت یِمو ڈۄکرٮ۪و سۭتۍ یہِ ٹاس۔ کوٚرُس یِتھ پٲٹھۍ، أمِس گوٚو یی۔ گژھٮ۪س نا؟ یہِ زیٹھیو نا؟ اور عربن منٛز چھُنہٕ یہِ اکھ پیش گژھان استعمال۔ مثال، تتٮ۪ن آسہِ لیکھُن تتہِ الٹہٕ پیش۔ تتہِ چھِ یتھ مثال کے طور پر، فار ایگزامپل، یہِ کیٛاہ گوٚو؟ سر، اسہِ نِش اردوس منٛز بو۔ مثال حظ چھُ بو۔ یا کتابہ، أسۍ چھِ لیکھان یِتھ پٲٹھۍ ییٚتہِ۔ کتابہ، ہاں۔ ہو چھِ حظ لیکھان؟ تِم چھِ لیکھان عرب۔ کتابہ، پتہٕ لگان ییٚتٮ۪ن یِتھ پٲٹھۍ اکھ واو ایڈ کران، نیُک پہن، نیُک واو، سُہ چھُنہٕ آسان ہۄتھ پرنٹس برابر، تتھ چھُ آسان فانٹ ڈفرنٹ۔ معنی گوٚو، یُس یہِ پیج پٲٹھۍ، یتھ تھٲیزیو تھوڑا زیچھر پہن۔ کتابہ۔ مگر اسہِ منٛز چھُ، اسہِ چھُ ییٚتہِ پنُن، مطلب، یُس اسہِ انڈین پرنٹ چھُنہ چلان، تتھ منٛز چھُ آسان تِمو سانہِ خٲطرٕ حل تھوٚومُت، سانہِ خٲطرٕ حل تھوٚومُت، حل میٖنٕز یعنی تحلیٖل کٔرِتھ، پریپریشن آسان تھٲومٕژ بنٲیِتھ، چھُنہ؟ مثال، أسۍ چھِ کُنہِ ساتہٕ انان، چلو، سُہ کرو پتہٕ، سُہ لگہِ بٕتھِ ضوٚرتھ۔ طیب۔ اور یُس یہِ پیش اوس، اتھ ییٚلہِ الٹہٕ پیش بنیو، سیوٚدُے کتھا، اتھ بنیو یِتھ پٲٹھۍ پیش۔ گوٚو، یہِ گوٚو ہُمہِ کھۄتہٕ دۄگنہٕ زیچھرس منٛز، ساؤنڈِ منٛز، یہِ بنیو مد وۄنۍ۔ پٔرِو۔ اوٚتتھ تام کیٛاہ اوس یہِ؟ وۄنۍ کیٛاہ چھُ یہِ؟ او، بو، تو، شاباش۔ سو، ہاں۔ ہو، دو، ذو، رو، زو، سو، شو، صو، ضو، تھو، طو، ظو، عو، غو، فو، قو، کھو، لو۔ پٔرِو۔ نوٗنَس پیش پٮ۪ٹھ کَنۍ وُٹھَس کیٛاہ دِمو أسۍ؟ گۄلٕے۔ بیٚیہِ اوسُے واو ساکن لَرِ سۭتۍ، گوٚو زیٹھیو یہِ وُٹھَن ہٕنٛز گۄلٕے۔ کیٛازِ اَصٕل چھُ اصوٗل وَنان، دَپان یُس یہِ، مطلب، یَتھ چھِنہ وَنان مد، کھڑا مد، یُس یہِ زبر مد، زیر مد۔ دَپان اَصٕل یہِ نہ سا چھِ حروٗف آسان، أسۍ چھِ وَنان حروٗفِ مدہ۔ عرب چھِ وَنان اَصٕل، دَپان یِم چھِنہٕ حروٗف کینٛہہ، یِم چھِ حرکاتَن ہُنٛد مدوٗد۔ یِم چھِ کٕمَن ہٕنٛز مد؟ حرکاتَن۔ حروٗفِ مدہ چھِنہٕ اَصلَن اصوٗلَن الگ، یِم چھِ یِم حرکات مدوٗد آمژٕ کرنہٕ، یعنی حرکاتٕے آمژٕ زیٹھراونہٕ۔ نہ، علی کُلِ حال، تَلہٕ حظ پٔرِو وۄنۍ، کیٛاہ اوسُس بہٕ تۄہہِ وَنان؟ یہِ گژھِ برابر توٚتُے فِکرِ۔ اگرے بہٕ وَنہٕ ییٚتٮ۪ن چھُ لیکھِتھ با اُلٹہٕ پیش بوٗ، یہِ چھُنہ is equal to میٲنۍ ساوُنٛڈ درٛاے نا یَتھ برابر۔ گوٚو ژٔٹِو با، ییٚتہِ ژَٹو با۔ گوٚو یہِ اُلٹہٕ پیش چھُ is equal to پیش پلس واو ساکن۔ کلیئر گوٚو تۄہہِ؟ تَلہٕ حظ پٔرِو۔ گوٚو بہٕ پَرٕ، یہِ کیٛاہ گوٚو تیٚلہِ؟ لوٗ۔ یا یِتھ پٲٹھۍ تھاوو، مطلب ساوُنٛڈ بَناونہٕ موٗجوٗب لوٗ۔ تَلہٕ حظ اَکہِ لَٹہِ پٔرِو وۄنۍ یہِ۔ اوٗ۔ وۄنۍ تھٲیِو تُہۍ یِتھ پٲٹھۍ۔ وۄنۍ کٔرِو تُہۍ کٲم یَتھَن۔ ترٛٮ۪نوَے تہٕ یِہوٚے بَنہِ اختتام اَسہِ۔ ترٛٮ۪نوَے ساوُنٛڈ۔ ترٛٮ۪نوَے ساوُنٛڈ کیٛاہ چھُ مُراد؟ گۄڈٕ زبر، زیر تہٕ پیش۔ آ، ای، او، با، بی، بو، تا، تی، تو، ثا، ثی، ثو، جا، جی، جو، حا، حی، حو، خا، خی، خو، دا، دی، دو، ذا، ذی، ذو، را، ری، رو، زا، زی، زو، سا، سی، سو، شا، شی، شو، ضا۔ نائس۔ ضا، ضی، ضو، طا، طی، طو، ظا، ظی، ظو، عا، عی، عو، غا، غی، غو، فا، فی، فو، قا، قی، قو، كا، كي، كو، لا، لي، لو۔ اردو کیا؟ ما، می، مو، نا، نی، نو، وا، وی، وو، ہا، ہی، ہو، آ، ای، او، یا، یی، یو۔ کلیئر گوٚو تۄہہِ حظ؟ اور زیٹھراوُن کوٗتاہ؟ دۄن حرکاتن برابر۔ واضح گوٚو تۄہہِ حظ؟ نہ۔ گوٚو، اَسہِ کٔژ کٔژ نِشٲنی گٔے ییٚتٮ۪ن کمپلیٖٹ؟ اَسہِ گٔے یہِ تہِ، یہِ تہِ تہٕ مۄکلے یہِ۔ گوٚو، اَتہِ روٗد وۄنۍ کِہیٖنۍ۔ اَتہِ روٗد دُ زبر، دُ زیر، دُ پیش، سکوٗن۔ ییٚلہِ أسۍ پوٗرٕ سَمجھو نا، دُ زبرِ منٛز چھِ یِہوٚے زبر تہٕ بیٚیہِ سکوٗن موٗجوٗد۔ دُ زیرِ منٛز چھِ زیر تہٕ سکوٗن موٗجوٗد۔ دُ پیشَس منٛز چھُ پیش تہٕ سکوٗن موٗجوٗد۔ کٔژ پٲٹھۍ یِمو چھِ، اگر تُہۍ چالاک ٲسِو، تُہۍ چھِو ویسے مثلاً چالاک، وۄنۍ چھُ نہٕ اظہار کرُن کہِ تُہۍ کۭتیاہ چالاک چھِو۔ یۄس نا زبر، زیر تہٕ پیش۔ أسۍ چھِنہٕ ہٮ۪کان گِنتی، مطلب، یِم چھِنہ ہٮ۪کان نیچرل نمبرس، تَلہٕ حظ بوزنٲیِو۔ 1 ٹُو 9 تام چھِنہ؟ 1، 2، 3، یا ہول نمبر، پَتہٕ چھُو تۄہہِ 0 تہِ اَتھ منٛز اَنان۔ اوکے، چھُنہ حظ؟ 1، 2، 3، 4، 5، 6، 7، 8، 9۔ 9 پَتہٕ کوٚت گٔژھِو تُہۍ؟ پَتہٕ چھُو اَنان تُہۍ، یُس تۄہہِ ہول کوٚر نا گۄڈٕ استعمال 0، پَتہٕ چھُو تُہۍ وَنان 1 0، 1 1، 1 2، 1 3۔ پَتہٕ چھُو تُہۍ أتھۍ پٔتمہِ بیٚیہِ، مطلب، یِہوٚے نَژناوان۔ 1 3۔ تَلہٕ حظ 0 ٹُو 9، ہول نمبر یِم تۄہہِ وَنان چھِو۔ اَمہِ وَرٲے اَنٛدر بدل کانٛہہ ڈِجِٹ وٕچھِو، چھُوا؟ یُس تہِ میتھمیٹِکس چھُ، تَتھ منٛز آسن نہٕ 10 حروٗفو وَرٲے بدل کِہیٖنۍ۔ یا آسہِ 1، 2، 3، 4، 5، 6، 7، 8، 9، بیٚیہِ آسہِ صِفرَن بِچارٕ 0 ہَن سۭتۍ۔ أتھۍ چھُ اورٕ یورٕ، یورٕ اورٕ، یورٕ اورٕ۔ یِتھَے پٲٹھۍ چھِ زبر، زیر تہٕ پیش تہٕ سکوٗن۔ ییٚلہِ أسۍ کھڑا زبر کٔڑ، اَتٮ۪ن ٲس زبر تہٕ سکوٗن۔ کھڑا زیر کٔڑ، زیر تہٕ سکوٗن۔ کھڑا اُلٹہٕ پیش کوٚر، پیش تہٕ سکوٗن۔ دُ زبر کوٚر، زبر تہٕ سکوٗن۔ چھُنہ نوٗن ساکن؟ دُ زیر کٔر، زبر تہٕ سکوٗن۔ دُ پیش کوٚر، زبر تہٕ سکوٗن۔ پتہٕ ییٚلہِ أسۍ تشدیٖد، اَتھ منٛز چھُ سکوٗن، بیٚیہِ آسہِ پتہٕ زبر یا زیر یا پیش سۭتۍ، باقٕے چھُنہٕ کِہیٖنۍ۔ کھڑا زبر، کھڑا زیر یا کھڑا پیش سۭتۍ، دُ زبر، یعنی اصل چھُ سورُے مین زبر، زیر، پیش تہٕ سکوٗن۔ ژورنٕے شکلن نِشٲنی پٮ۪ٹھ چھُ قرآن۔ وۄنۍ اگرے گرِ ہتس یِم شُرۍ تہِ تھٲیِکھ سۭتۍ، 11 علاوٕ چھُنہٕ اکھ پیوٗنٛت تہِ پتہٕ۔ یِمنٕے 11 نِشٲنی چھِ ساوُنٛڈ ہیٚچھِنۍ تہٕ شامن آسہِ سُہ قرآن پرن وول۔ هذا وصلى الله تعالى وسلم وبارك على محمد وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.